ہو، ژےٚ کیٛازِ چھے جلدی؟ او، أکِس جایہِ آسہِ خزانہٕ۔ ژےٚ کیٛاہ ووٚننَے؟ او، تہٕ زٕ نفر گٔیے نا تور۔ اچھا۔ تہٕ تِمو ووٚن نہٕ خزانہٕ کِہیٖنۍ، تِم کھۄژے۔ اچھا۔ وۄنۍ؟ وۄنۍ گژھو ژٕ تہٕ بہٕ تہٕ وانو۔ فی الحال کر ژٕ کٲم، ژٕ وَلہٕ نظرا دِتھ تَتہِ، ژٕ وٕچھ خزانہٕ چھا تَتہِ کِنہٕ یِم چھِ وَنان اَپزُے، یِم چھِنا بٔلۍ بے خاوَس منٛز اَنان۔ ہے، اگر اِکوَٹَے گژھو، سُہ گٔیو سہل۔ اورٕ تہِ اَنو۔ ہے، بوزکھا وۄنۍ کِنہٕ کِہیٖنۍ نہٕ؟ ہے، وَنہٕ۔ بہٕ چھُس نا آوُر یَپٲرۍ۔ ژٕ کر کٲم، ژٕ وَل پھیٖرِتھ، ژٕ دِ نظرا وظرا، یہِ چھُ کَتہِ نَسَن، کھَننَس چھا موقعہٕ، کُنہِ تَل چھا، کیٛاہ چھُ؟ پَتہٕ گژھو ژٕ تہٕ بہٕ یَکجاہ۔ اَدٕ ٹھیٖک حظ چھُ۔ آ، نیر لگا۔ بہٕ نیرٕ۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ گوٚبُر ٹھیٖک، اَصٕل پٲٹھۍ؟ شُکُر خۄدایَس کُن۔ کِتھ پٲٹھۍ لوٚگُکھ یور آز؟ بہٕ حظ درٛایَس أکِس جایہِ تہٕ وۄنۍ سوٗنٛچُم وَتہِ گۄڈٕ گژھٕ بہٕ پیٖر صٲبَس، أمِس اَنہٕ بہٕ اِجازت۔ گژھُن کوٚت اوسُے؟ یوٚت حظ ٲس گژھٕنۍ، کٲم ٲس۔ اچھا، کٲم۔ کٲم گژھِ اَندٕے؟ اَہَن حظ، کٲم گژھِ اَندٕنۍ، کامیاب گژھٕ بہٕ گژھُن۔ اِنشاءاللہ کامیٲبی۔ ژےٚ پیٚیہِ یاد اَتہِ یَپٲری اَکھ، اِنشاءاللہ ژٕ گژھکھ کامیاب۔ اِجازت۔ یہِ وَنیٛا بہٕ تٲویٖز؟ اَہَن حظ۔ یہِ تھٲیزِ سۭتۍ۔ اَدٕ حظ۔ تہٕ پَرواے چھُنہٕ کینٛہہ، اِنشاءاللہ گژھکھ کامیاب۔ اَدٕ حظ۔ رَٹ حظ بہٕ ہدیہِ ژٕ کینٛہہ۔ ہدیہِ۔ وَلہٕ أسۍ چھِنہٕ رَٹان، وَلہٕ سَہلٕے چھُ۔ اَدٕ حظ۔ نیر خۄدایَس حوالہٕ۔ بہٕ حظ نیرٕ؟ بہٕ ووتسا بہٕ خزانَس نِش، یہِ حظ یہِ کُل۔ یہِ گوٚو ہیوٚر پَہمَتھ چھُ تھوڑا۔ تھاوَے ییٚتہِ تٲویٖز۔ کَرٕ بہٕ پھٮ۪رَن، بسم اللہ۔ خۄدایا کر پَنُن چارٕ۔ او، اَگے خزانہٕ رَٹُن۔ ہے، نفرا وفرا ما چھُ اور؟ آو میون خزانہٕ پرٛاٹنہِ۔ أمۍ کیٛاہ سا چھُ کستانۍ پیٖرس نِش شاید تٲویٖز اوٚنمُت۔ وۄنۍ کیٛاہ سا وٕچھِ بہٕ یہِ تٲویٖز، مگر پیٖر چھُس کُستام شاہ۔ یہِ چھُنہٕ وُنہِ مۄکلان۔ او، ہاے لوٚگ۔ مےٚ سا لوٚگ۔ کھُلاوَے۔ او، یہِ چھُنہٕ یِوان۔ کھُلاو، کھُلاو بہٕ یہِ۔ اوہو۔ ہے، یہِ ہسا چھُ خزانہٕ۔ یہِ ہسا چھُ خزانہٕ۔ یہِ ہسا چھُ۔ خزانہٕ سلامتی۔ ژےٚ چھِنا پتہ یہِ چھُ گِنہٕ لال سُنٛد خزانہٕ اَتہِ۔ ژےٚ نا اوسُے نہٕ یِتھ پٲٹھۍ کَرُن۔ ژٕ مارہَتھ بہٕ ییٚتی، مگر خزانہٕ تھاوَے بہٕ أتھۍ منٛز۔ ہے، مےٚ ہا گوٚو صُبحٕ پٮ۪ٹھ تٔمِس ژھانٛڈان، یارٕ، کیٛاہ وَنَے بہٕ؟ مےٚ پریشٲنی ہے گٔیہِ، بہٕ ہا تھوٚکُس زبردست، وۄنۍ چھُس نہٕ بہٕ ہٮ۪کان پٔکِتھٕے۔ ہے، مےٚ گوٚو سوٗر زنٛگَن۔ وۄنۍ چھا پَتہ، صُبحَس ووٚنُن، مےٚ چھُ کوٚتام گژھُن، مےٚ چھَنہٕ پَتہٕے، پَتہٕ کِہیٖنۍ لٔج نہٕ پَتہ۔ وَلہٕ وۄنۍ بہٕ دِمَے نظر، بہٕ توتہِ لَبہِ ما کُنہِ، مےٚ گوٚو صُبحٕ پٮ۪ٹھ ژھانٛڈان تٔمِس۔ سُہ راتھ درٛامُت گَرِ۔ اَدٕ کیٛاہ، بیٚہہ، ژٕ تہِ دِ نظر، وَلہٕ۔ اَدٕ سا، بہٕ تھَچاس یارٕ، وۄنۍ تُل نظر۔ اَتہِ چھُ دُہ وۄتھان۔ نار چھُ کیٛاہ تام زوٚلمُت، بہٕ گژھٕ گۄڈٕ اوٚتتھٕے۔ اوہ، اوہ، ہے، مےٚ باسان، یہِ چھُ سُے۔ کَتہِ؟ ہُتہِ، زوٚل نہٕ نارا پَرَنس۔ ہا، ہا، ہا۔ ہے، مےٚ گٔے قیامت زنٛگَن ژھٲنٛج ژھٲنٛج۔ یہِ چھُ پیوٚمُت ییٚتہِ، وۄنۍ کَس کَرٕ بہٕ فون؟ بہتر چھُ گۄڈٕ کٲنٛسہِ فون کَرُن۔ بہٕ نیرٕ سایڈَس کُن۔ مےٚ گوٚو گٲنٛٹہٕ پیٛاران ژٕے یارٕ، مےٚ کوٚر مےٚ فون، بہٕ ما ہٮ۪کَن کُنسٕے زٔنِس تُلتھٕے تہٕ وَلہٕ أسۍ یہِ تَوَے بوٗز مےٚ چون فون، بہٕ آس۔ ہے یارٕ، کیٛاہ وَنَے بہٕ؟ کَر تا ییٚمِس تھَپھ اَتٮ۪ن، گٲنٛٹہٕ آسہِ مےٚ ییٚتھی۔ أمِس کیٛاہ دٔلیٖل آسہِ؟ ہے، مےٚ نَے یِوان سَمجھی۔ مےٚ باسان، أمِس چھِ شاید جِن تھَپھ۔ اوہ، اوہ، وۄتھ تہٕ تھوٚد۔ أمِس ہے گۄڈٕ کَمٕے وَزن۔ بُلار ہیوٗ۔ ہے، بہٕ گٲڑۍ یہِ ہسا نیٖزٮ۪ن کٲنٛسہِ پیٖر صٲبَس نِش۔ ہے، یہِ چھا، کیٛاہ وَنَے بہٕ ژےٚ؟ اوہو۔ وَل سا، پَکھ سا، پَکھ سا۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ ہے، پیٖر صٲب، ژٕ چھُکھ حظ ٹھیٖکھٕے؟ ٹھیٖک، اَصٕل پٲٹھۍ چھُو؟ ییٚمِس گوٚو یَتھ پٮ۪ٹھ کیٛاہ تام، یہِ چھُنہٕ راتَس تہِ دِوان شۄنٛگنہٕ کِہیٖنۍ حظ۔ کیٛاہ دٔلیٖلہ؟ ہے، مےٚ نہ چھُ سَمجھ یِوان، وٕچھ أمِس کیٛاہ حالت گٔیہِ۔ مےٚ چھُ باسان، أمِس چھُ توٚترُپ گوٚمُت۔ وۄنۍ ما گوٚو کُنہِ جایہِ تُہۍ، مطلب، ہے، یہِ گوٚو یَوٕ کوٚت تام، دوٚپُن، ہے، مےٚ چھُ کوٚت تام خزانہٕ کَڑنہِ گژھُن۔ ہاں، یہِ۔ خبر کٔمۍ بَلاے روٚٹ تَتہِ، چھُنہٕ راتَس دۄہَس، سُہ چھُ بانہٕ وانہٕ لایان نٮ۪بَر اَسہِ۔ گوٚبرا تھان یوکُن پَہہ۔ أمِس ہسا چھُ تصرُف گوٚمُت۔ وۄنۍ کیٛاہ بَنٮ۪س؟ أمِس چھُ جِن ژامُت پرٛکَس۔ بہٕ تھاوَن حظ ییٚمہِ اَندٕ یہِ۔ تھاوُن یَتٕے ژٕ۔ وۄتھ۔ أمِس چھُ جِن ژامُت پرٛکَس۔ اچھا۔ یہِ چھِ واریاہ، یہِ چھِ مُشکِل، وۄنۍ کیٛاہ بَنہِ أمِس؟ وۄنۍ کیٛاہ حظ بَنہِ تیٚلہِ؟ ژٕ کر کٲم۔ اچھا۔ أمِس ہسا جِن کَڑُن، اچھا۔ جِن کَرُن حٲضِر۔ اچھا۔ آ۔ وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ ژٕ کر کٲم، بہٕ دِمے کینٛہہ چیٖز لیکھِتھ۔ اچھا۔ یِمن ہُتہِ نیٚبرٕ، دُکان چھِ ییٚتہِ نیٚبرٕ کَنہِ، یِم چیٖز اَن ژٕ۔ تہٕ تامَتھ پَرٕ بہٕ أمِس۔ ٹھیٖک حظ چھُ، بہٕ حظ نیرٕ۔ أمِس چھُ کَرُن جِن حٲضِر۔ بہٕ حظ اَنہٕ یہِ کیٛاہ تَگان۔ اللہ۔ خبر کوٚت گوٚو یہِ نفر، اَنہِ ہے جل جل۔ وَن گوٚبرا، کیٛاہ دٔلیٖلا؟ کیٛاہ حظ دٔلیٖل؟ یِمو کٔر بڑٕ بٔڑ غلطی۔ کیٛاہ سا جِن صٲب، کیٛاہ غلطی؟ ژےٚ ترٛاوَن نہٕ بہٕ کینٛہہ، پیٖر باب، اَتھ منٛز کٔرۍزٮ۪ن دخل ژٕ کِہیٖنۍ۔ أمۍ کیٛاہ غلطی کٔر؟ یِمو پرٛوٹوے میون حفاظت یَتھ مےٚ خزانَس ٲس، سُہ لٲگی یِمو پرٛاٹُن۔ اچھا، غلطی چھےٚ کٔرمٕژ؟ آ۔ وۄنۍ چھُ یہِ ضروٗری یہِ بِچور مارٕ گژھِ؟ بہٕ ژَلَے نہٕ پیٖر صٲب کینٛہہ۔ ژٕ مہ لَڑ یِہِنٛدِ بدلہٕ کینٛہہ مےٚ سۭتۍ۔ اچھا۔ آ۔ ژٕ ہسا کَڑَتھ بہٕ، اَسہِ نِش تہِ چھُ یہِ تہِ، ژےٚ چھُے نیرُن۔ ژےٚ چھُے یہِ ترٛاوُن یَلہٕ، یہِ لۄکُٹ بَچہٕ چھُ، گٔیَس غلطی۔ نہ، یِم کیٛازِ چھِ یِم میون خزانہٕ پرٛاٹان؟ ژےٚ پیٚیی نیرُن۔ یہِ گالَن بہٕ نَتہٕ۔ نہ، نہ، ژےٚ پیٚیی نیرُن، یہِ لۄکُٹ بَچہٕ چھُ، گٔیَس غلطی وۄنۍ۔ وۄنۍ کیٛاہ چھُ کَرُن أمِس بِچٲرِس؟ وۄنۍ کیٛاہ چھُ دیُن تہٕ ژٕ نیرَکھ؟ بہٕ نہ سا نیرَس نہٕ کِہیٖنۍ، بہٕ چھُس ییٚتی بِہِتھ أمۍ سٕے سۭتۍ۔ اچھا، یہِ کیٛاہ بہٕ ہاوَے ژےٚ، بسم اللہ۔ بڑٕ خطرناک جِن۔ ہے پیٖر صٲب، بہٕ حظ آسہٕ ہا پھیٖرِتھ بازرٕ۔ اَسہِ ہسا بَنے نہٕ یِم آیٹم۔ وَلہٕ سا سہلٕے ہسا، یِمو وَرٲے تہِ ہسا چلہِ۔ وۄنۍ کیٛاہ بَنہِ تیٚلہِ؟ یہِ ہسا چھُ خطرناک کیٛاہ تام بلا جِن، أمے مارن حظ۔ ہے، ووٚنمَے نہ حظ، اَسہِ ہے أمۍ قیامتٕے کربلا کٔر۔ یہِ چھُ مےٚ تہِ حملہٕ کران، یہِ نہ سا چھُنہٕ مانان نیرنُے۔ وٕچھ یہِ کیٛاہ چھُ کران۔ وٕچھ سا بابا، ییٚتہِ چھُنہٕ پیٖر سٕنٛدِ، یہِ خطرٕ چھُ اَسہِ پانَس۔ أمِس تھاو حظ یہِ بُتھِس پٮ۪ٹھ، یہِ ما زٕلہِ پانَس بُتھ وُتھ، بروسہٕ چھُ حظ۔ اے، وٕچھ سا، جِن صٲبا، او جِن صٲبا۔ ؤنِو حظ پیٖر صٲب۔ وۄنۍ کیٛاہ چھُ أمِس کَرُن؟ یہِ بِچور واریاہ دوٗرِ پٮ۪ٹھ آمُت۔ یہِ ہسا ترٛاوَن نا۔ ہے، اَدٕ وۄنۍ گٔیَس غلطی تہٕ وۄنۍ کیٛاہ؟ وۄنۍ ما تھاوان رٔٹتھٕے؟ یہِ چھُ بِچور، یہِ چھُ لۄکُٹ بَچہٕ۔ لۄکُٹ بَچَن ییٚلہِ کٔر غلطی، پَگاہ گٔے نا أمِس چھا مۄکھٕ مانان یہِ کِہیٖنۍ۔ ہے، دَپَس وۄنۍ دِ معٲفی، اَسہِ وۄنۍ یِمو نہٕ وۄنۍ دِ معٲفی، دوبارٕ گژھِ نہٕ غلطی۔ یہِ حظ اوس بیکل، نادان اوس نہ حظ، تٔمی کِنۍ کٔر أمۍ غلطی۔ ہاں، ہاں۔ مےٚ ہسا، ژےٚ ہسا مٔنٛگِتھ معٲفی، مےٚ لَگی نَٹھ۔ اَدٕ وۄنۍ ترٛاوُن یہِ یَلہٕ تہٕ یِمَن کیٛاہ ہٮ۪کھ تہٕ ترٛاوُن یَلہٕ۔ دَپَس، اَسہِ کیٛاہ چھُ دیُن؟ وۄنۍ کیٛاہ چھُ دیُن؟ ہے، دانٛد۔ ہے، دانٛد گژھِ ہے، یہِ ہسا ہے، تیٖژ نہ حظ چھَنہٕ اَسہِ اوقاتٕے۔ دَپَس، وۄنۍ کَر رحم سامٕے، پٮ۪ٹھٕ چھُ یہِ مان تہٕ لۄکٹُے چھُ وۄنۍ یہِ۔ وۄنۍ ہسا چھِ پانہٕ تہِ بوزان چٲنۍ کَتھ تہِ۔ ہے، یہِ ہسا چھِ دَپان دانٛد ہٮ۪کہٕ نہٕ دِتھ۔ یِم ہسا چھِ غریٖب۔ وۄنۍ کِتھ پٲٹھۍ ترٛاوَن ژٕ، کیٛاہ کَران؟ دانٛد ہیٚکہِ نہٕ بِچور دِتھ کِہیٖنۍ، یہِ چھُ غریٖب۔ تیٚلہِ دِیِو نہٕ حظ گاوٕے۔ گاو ہیٚکہِ نہٕ دِتھ، اگر ژٕ مانَکھ، کیٛاہ سا دِ حظ؟ ہے، دَپَس حظ کَٹہٕ بَچہٕ اگر لَگہِ تہٕ۔ کَٹہٕ بَچہٕ چھِ دَپان، کَٹہٕ بَچہٕ اَکھ ہٮ۪کو دِتھ۔ پیٖر صٲب، بہٕ ہسا نیرٕ، مگر ژٕ کٔرٕتھ مےٚ سۭتۍ جالتی، اَدٕ کیٛاہ دی؟ دھنیواد۔ مگر دُبارٕ یی نہٕ أمِس واپس تنگ کَرَکھ۔ دُبارٕ تھٲیزِ ؤنِتھ، زَن أمِس کَرَکھ، کیٛاہ ٲسِس وَنان، یِژھ غلطی دُبارٕ۔ یہِ نہ سا کَرِ نہٕ وۄنۍ یِژھ غلطی دُبارٕ کینٛہہ، نیر ژٕ۔ یہِ چھُ خزانَن ہُنٛد آسان واریاہ مُشکِل۔ وۄنۍ ہسا نیرِ یہِ۔ یِم چھِ رٲچھ دار ٲسۍ آسان۔ یہِ چھُ نیاز کَرُن ضروٗری اَتہِ۔ وۄنۍ حظ کَرو سا، دِ حظ ژٕ أمِس پَگاہ وقتہ۔ گوٚگا گوٚبرا ٹھیٖک؟ اہن حظ۔ فِٹ گوٚگا؟ اہن حظ۔ ژےٚ اوسُے جِن پرٛکَس۔ جِن اوس حظ؟ آ، ژےٚ کَتھ ٲسی گۄڈٕ خزانہٕ پرٛاٹٕنۍ؟ یہِ نا دُبارٕ یِژھ غلطی کَرَکھ؟ نہ حظ، نہ حظ۔ ییٚکیٛاہ تھوٚو مےٚ أمِس تہِ ؤنِتھ۔ مےٚ ہسا نیٖرِو سا رۄبَس حوالہٕ۔ ہے، یہِ حظ گژھِ دُبارٕ نیرُن، أمِس حظ واتہٕ بہٕ پھُش۔ بہٕ ہسا۔